پیارے بچہ، السلام علیکم۔ آز پرو أسۍ اردو گرامر، اسمِ علم کی قسمیں۔ اسمِ علم کی قسمیں چھِ پانٛژھ قسم: خطاب، لقب، عرف، کنیت تہٕ تخلص۔ خطاب کیا گوٚو؟ وہ صفی نام ہے جو حکومت کی جانب سے عزت اور قدردانی کے طور پر عطا کیا جائے۔ خطاب ہسا گوٚو سُہ صفی نام یُس ہسا حکومت کہِ طرفہٕ کٲنٛسہِ عزت یا قدردٲنی کے طور پر عطا یی کرنہٕ۔ مثلاً سر، سر چھُ آمُت دِنہٕ ڈاکٹر سر محمد اقبالس، یِتھَے کٔنۍ چھُ شمس العلماء۔ پتہٕ گوٚو لقب۔ لقب گوٚو سُہ ناو، سُہ صفی ناو جو کسی خاص صفت کی بنا پر عوام میں خود بخود مشہور ہو جائے۔ یُس ہسا کُنہِ خاص صفتس پٮ۪ٹھ عوامس منٛز، لوٗکن منٛز پانے خود بخود مشہوٗر گژھِ۔ مثلاً کلیم اللہ، خلیل اللہ۔ عرف وہ نام ہے جو محبت، حقارت یا اختصار کی وجہ سے اصل نام کے بجائے عوام میں مشہور ہو جائے۔ عرف ہسا گوٚو سُہ ناو یُس ہسا یا تہِ محبتہٕ سان، یا تہِ حقارتہٕ سان، یا اختصار سان کہِ وجہ سۭتۍ اصل ناو کہِ بجایہِ بدل ناو یی کہِ وننہٕ۔ مثلاً سلطان عرف سُل۔ سلطان چھُ أمِس اصلی ناو، ونان چھِس سُل۔ گُلزار چھُ اصل ناو، ونان چھِس گُل۔ یہِ چھُ عرف۔ کنیت وہ نام ہے جو ماں باپ یا بیٹے کی نسبت سے مشہور ہو جائے۔ کنیت ہسا گوٚو سُہ ناو یُس ہسا ماجہِ ہٕنٛدِ طرفہٕ یا مٲلۍ سٕنٛدِ طرفہٕ یا نیٚچوِ سٕنٛدِ کہِ نسبت مشہوٗر گژھِ۔ مثلاً ابو حنیفہ، ابن عمر، ابن مریم۔ تخلص وہ مختصر سا نام ہے جو شعراء اپنے شعروں میں استعمال کرتے ہیں۔ تخلص ہسا گوٚو سُہ مختصر ناو یُس ہسا شٲعر پننٮ۪ن شعرن منٛز استعمال کران چھُ۔ مثلاً اقبال، غالب، مہجور، فراق۔ یِم ٲسۍ اسمِ علم کی قسمیں: خطاب، لقب، عرف، کنیت تہٕ تخلص۔